السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ییٚمِس نوجوانس شراب بدلہٕ کینٛہہ رچمٕژ، یہِ چھُ دپان، مےٚ آسہٕ یِم فلٲنِس۔ جان تہٕ بہتر گوٚو پردٕ کرُن۔ مےٚ چھُ اَمے موٗجوٗب ویٖڈیو بٕلر تھوٚومُت، کیازِ یہِ تہِ آسہِ بیٚنہِ وول، أمِس تہِ چھُ مول موج۔ مگر کتھ چھِ ییٚتٮ۪ن اکھ چیٖز، پرٛٮ۪تھ کانٛہہ چھُ عٲبلت، بہٕ چھُس مٲنِتھ۔ مگر کم سے کم پزِ أکِس نوجوانس سونٛچُن، بہٕ ووتُس نہٕ جوان پانے کینٛہہ، مےٚ سۭتۍ چھِ میٲنِس مٲلِس ماجہِ قیامت گٔمٕژ۔ کیٛاہ یہِ واتنووا مٲلۍ ماجہِ اَمے خٲطرٕ نوجوان کہِ آز تُلُکھ أمِس ویٖڈیو؟ یہِ چھُنہٕ وۄنۍ یہِ چھُ شراب چٮ۪وان یا کانٛہہ بیٚیہِ تہِ کانٛہہ غلط کار ٲسۍتن۔ پتہٕ ییٚلہِ أمِس مٲلِس چھُنہ یہِ پٮ۪وان بوزُن، چون نیٚچو اوس فلٲنۍ جایہِ پیوٚمُت شراب چٮ۪تھ، چون نیٚچو روٚٹُکھ ڈرٛگٕس ہٮ۪تھ۔ سۄ تٔمِس ماجہِ ہٕنٛز حالت کیٛاہ آسہِ تَمہِ ساتہٕ گژھان؟ یہِ موج آسہِ نا وَنان تَمہِ ساتہٕ، اگر نہٕ مےٚ آسہِ ہی، مےٚ پیٚہن نہٕ پامہٕ بوزنہٕ کِہیٖنۍ۔ کم کم قسم چھُ یہِ جوان ہاوان اَتھ منٛز؟ رسوٗلِ خۄداے صلی اللہ علیہ وآلہ وسلم سُنٛد قسم، قرآنِ شریٖفُک قسم۔ گۄڈٕ وٕچھِو یہِ ویٖڈیو کلپ، اَمہِ پتہٕ چھِ تۄہہِ سۭتۍ مزیٖد کینٛہہ کَتھ کَرنہِ۔ گۄڈٕ وٕچھِو ویٖڈیو کلپ، اَمہِ پتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ پتہٕ کیٛاہ گژھِ مےٚ؟ یہِ چھُ جناب أمِس چیٖز، یُس اَسہِ أمِس۔ یہِ چھِ 500 کٕنان۔ وٕچھِو جناب۔ پتہٕ کیٛاہ کرکھ ژٕ؟ بوٚڑ چھےٚ بہٕ وٕچھِ۔ أسۍ چھِ JKP پُلیٖسَس بس یُتُے یوتن وَنان، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ نہ، 500، وٕچھ، یہِ چھُ کٕنان غلط کَتھ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ واتان گراؤنڈس منٛز ییٚمِس لڑکس نِنۍ، کیازِ کہِ واریاہ واریاہ پرابلم چھِ ییٚمہِ سۭتۍ گژھان ییٚتہِ کِس یوٗتھس حظ۔ یہِ چھِ تٔمِس سید امام زانان نا، یہِ چھِ تٔمۍ سٕے خٲطرٕ، سید امامس خٲطرٕ۔ یہِ چھُ سید امام۔ اے، یہِ آسہِ تٔمۍ سٕے خٲطرٕ قرآنِ مجیدس پٮ۪ٹھ۔ لیکھٕ نمبر تٔمِس، کر ژٕ فون۔ وٕچھِو حظ ییٚتہِ کیٛاہ کیٛاہ چھُ حظ۔ ہے، کَتہِ نہٕ لیکھنہٕ 88994850۔ أکہِ یہِ پیوٗنٛت حظ، أکہِ یہِ چھُنہٕ تران مےٚ سمجھ حظ، یہِ کیٛاہ چھُ؟ یہِ چھُ ذٔریعہ سُہ، کیٛاہ ہٮ۪کہٕ بہٕ ؤنِتھ حظ، کیٛاہ تام سُہ چرس کیٛاہ تام چھِ وَنان جناب۔ یہِ چھُ شراب بوتلہٕ زٕ۔ اے، چرس کَتہِ چھُ یَتھ منٛز؟ یہِ چھُکھ وَنان پننہِ زبٲنۍ بدر۔ یہِ چھُکھ وَنان پننہِ زبٲنۍ۔ بوز، اَتھ چھِ رسوٗلِ خۄداے ناراض۔ اَتھ چھِ خۄدا رسوٗل بیزار۔ بس أسۍ چھِ JKP یَس یہِ رِکویسٹ کران، تِم یِن فوری طور برائے گراؤنڈ HMD خوشی پورہ تہٕ یِم أمِس لڑکس نِن تِم، تاکہِ یِنہٕ والہِ یوٗتھ خٲطرٕ گژھِ بہتر سے بہتر، بہتر سے بہتر گژھِ یِنہٕ والہِ یوٗتھ خٲطرٕ۔ یوٗتاہ نہٕ تیوٗت یہِ ویٖڈیو کٔرِو شیئر، تاکہِ یِنہٕ والٮ۪ن یۄس تہِ پُے چھِ، یِنہٕ والہِ یُس تہِ یوٗتھ چھِ، یہِ گژھِ، روزِ دوٗر یِمن چیٖزن نِش، کیازِ کہِ وٕنکیٚس چھِ حالات واریاہ خراب۔ یہِ وٕنکیٚس پوٗرٕ کٔشیٖرِ، پوٗرٕ دُنیاہَس پاے چھِ، یَتھ پٮ۪ٹھ وٕنکیٚس سون JKP چھُ وٕنکیٚس نشہ مُکت ابھیان چلاوان۔ ییٚمہِ کھۄتہٕ جلد جلد، یوٗت نہٕ تیوٗت مہربٲنی تہٕ رِکویسٹ چھِ أسۍ یوٗت یوتَن JKP یَس کران، یہِ لٔڑکہٕ رٔٹِوُن حظ، یہِ نیٖوُن، یہِ چھُ وٕنکیٚس برائے گراؤنڈَس منٛز۔ تہٕ جناب، یہِ کٔرِوُن تُہۍ یَتھ حظ تھانَس منٛز تھٲیِوُن تُہۍ جناب، پَتہٕ کیٛاہ آسہِ کَرُن JKP یَس۔ فی الحال کے طور چھِ یہِ أمِس یہِ چیٖز حظ، وٕچھ حظ، یہِ بٲتلہٕ کیٛاہ تام، خۄدا رٔچھِنۍ یِمَن چیٖزَن نِش۔ آ، تھاو أتی۔ اگر دم چھِ رَٹُکھ سۭتۍ۔ دِیِو یوٗرۍ۔ یِمے اگر دم چھِ نا رَٹُکھ أکیٛاہ سۭتۍ، یِمن دِکھ ژٕ اٮ۪لاوُڈ، اَتہِ دِکھ نہٕ چَلَس اٮ۪لاوُڈ۔ مِثال حظ وَنان، أسۍ چھِ چٲنۍ نوکر، چٲنۍ چَپٕنۍ، میون کَلہٕ۔ اگر ژٕ مےٚ کَلہٕ تہٕ پھٔٹراوُکھ نا، لَگی بَلاے۔ کیٛاہ بات جناب، أکیٛاہ یہِ چھُ جناب برائے گراؤنڈَس پٮ۪ٹھ جناب۔ ژےٚ کوٚرُتھ غلط، رسوٗلِ خۄداے صٲب فیس بُکَس نا، یہِ کوٚرُتھ ژےٚ وۄنۍ غلط۔ محمد چھُ، اَسہِ تہِ چھِ بیٚنہِ۔ أسۍ چھِ بس یُتُے یوتن چھِ رِکویسٹ، یِژٕے یٲژَن چھِ رِکویسٹ یوٗتھَس، یِم کٔرِو کینٛہہ، کرکٹ گِنٛدِو، فُٹ بال گِنٛدِو، گرِ بِہِو، یِمو چیٖزو نِش کٔرِو کٲم، گرِ بِہِو، مگر یِم چیٖز مہٕ کٔرۍتو کینٛہہ، کیازِ کہِ سٲنۍ لٔڑکہٕ، أسۍ یوٗتھ نوجوان، أسۍ گٔے واریاہ دربدر یِمو چیٖزو سۭتۍ۔ یہِ تہِ چھُ اکھ لۄکُٹ لٔڑکہٕ، یہِ تہِ چھُنہٕ کانٛہہ بوٚڑ بار کینٛہہ، یَتھ تَمہِ آیہِ نہ وَنو 50 وُہُر، 60، یہِ تہِ چھُ اکھ 24-25 وُہُر لٔڑکہٕ، مگر یہِ وٕچھِو تُہۍ حالات زِ وٕنکیٚس کران کیٛاہ چھِ لٔڑکہٕ۔ ژوٗر چھِ کران یِم، ڈاکہٕ چھِ ترٛاوان یہِ اَمہِ چیٖز خٲطرٕ، تہٕ یہِ چیٖز چھِ یِم کران، یُس مطلب واریاہ واریاہ مُشکِلاتن منٛز چھِ وٕنکیٚس دُنیا۔ وٕچھ حظ، یہِ چھِ وَنان، بہٕ چھُس مٔزوٗرۍ کران حظ، مگر اَمہِ مٔزوٗرۍ ہُنٛد مقصد ما کیٛاہ چھُ أمِس؟ یہِ گنٛدٕ چیٖز اَنُن حظ، یہِ گنٛدٕ چیٖز پھٔہلاوُن معاشرس منٛز۔ برائے مہربٲنی، برائے مہربٲنی، برائے مہربٲنی، برائے مہربٲنی، برائے مہربٲنی۔ یہِ تھٲیِو JKP police station Parimpora چھِ أسۍ یہِ رِکویسٹ کران، بس جلدی سے جلدی یِیِو، یہِ لٔڑکہٕ رٔٹِوُن حظ، تہٕ تاکہِ یِنہٕ وٲلۍ یوٗتھ گژھِ، یِنہٕ واجیٚنۍ یوٗتھ گژھِ نہٕ یَتھ منٛز اِنوالو کینٛہہ۔ بیٚیہِ چھِ أسۍ شُکُر گُزار SHO صٲبٕنۍ، SDPO waste یُس اَسہِ ییٚتہِ چھِ حظ بیٚمِنا، یِمو کوٚر سون فون رِسیٖو تہٕ یِمو کوٚر ایٚکسیپٹ زِ أسۍ واتناوو پَنُن ٹیٖم، تُہۍ روٗزِو أتی تہٕ أسۍ واتناوو پَنُن ٹیٖم۔ باقی والسلام۔ ییٚتہِ چھِ وٕنکیٚس سکوٗل بَچہِ حظ، وٕچھِو حظ، تُہۍ ہیٚکِو وٕچھِتھ، یَتھ گرٛاوُنٛڈَس منٛز چھِ سکوٗل بَچہِ کم سے کم 300-400 لٔڑکہٕ حظ۔ بیا، ہے، یہِ اوس نیُن اوٗرۍ سۭتۍ، یہِ اوس نیُن اوٗرۍ سۭتۍ قرآنَس پٮ۪ٹھ۔ ہے، یا ووٚنُتھ ژےٚ ٹٔرفہِ پٮ۪ٹھ کیٛاہ اوسُتھ ژےٚ رٔٹِتھ ژےٚ یار؟ یہِ اوس نیُن اوٗرۍ سۭتۍ، خۄدا رسوٗل۔ ہے، اَتھ کیٛاہ سۭتۍ اوس یہِ؟ ہے، یہِ چھُ اوٗرۍ نیُن۔ ہے، یہِ چھُ پبلِک پلیس یَتھ۔ تُہۍ چھِو، ییٚتہِ چھِ یِم سٹوٗڈنٛٹ، تُہۍ چھِو یَتھ کامہِ سۭتۍ مُتٲثِر۔ گرِ درٛاو شُر شامس، دوٚپُن، بہٕ گژھو نِش مامس۔ سگریٹ شودٕ سمکھیوس، حٲل گٔے چرسہٕ دامس۔ مٲلۍ ماجہِ ییٚلہِ نہٕ کوٚر غور، أمِس گٔے کٲڑۍ کمزور۔ راتھ بوٗز بڑِ بڑِ شور، پشس لٲجِن مشالہ، بوز یِنہٕ نشہٕ کرکھ زانٛہہ، کشمیر کے گُلالہ۔ پِروارِ منٛز چھُ قٲتِل، أسۍ کیازِ روٗدۍ غٲفِل؟ سیوٚد سادٕ شُر پھسووُکھ، برٛاوُن شُگر سُہ چووُکھ، تس سبز باغ ہووُکھ، پٲلِش تہِ کھیاونووُکھ، پاگل پوٚتُس بنووُکھ۔ یہِ چھِ قتلٕچی مثالہ، بوز یِنہٕ نشہٕ کرکھ زانٛہہ، کشمیر کے گُلالہ۔ جگرا چھُکھ سُہ نُنٛدٕ بون، دوس أسۍ کُس بناوون؟ رٕتۍ عادت ییٚمِس آسن، نصیحت کرِ بدحواسن۔ یِم تہِ اتھ نشہٕ کِس یتھ منٛز چھِ ہٮ۪نہٕ آمٕتۍ، یِم تہِ چھِ سٲنی بٲے، یِم تہِ چھِ سانے بیٚنہِ۔ کۭژاہ کورِ کرٮ۪کھ یَوٕ پٮ۪ٹھ گرفتار یا کۭتیاہ نوجوان کٔرِکھ گرفتار؟ واللہ چھُ مٲلِس ماجہِ جگرس روزان یہِ داغ للوُن۔ بحیثیت انسان اگر أسۍ وٕچھو، ییٚمِس بٲے سُنٛد یہِ ویٖڈیو گوٚو وایرل، امہِ پتہٕ وٕچھ أمۍ سُنٛد مول موج، أمۍ سٕنٛز بیٚنہِ، کیٛاہ حالت گژھِ تِہنٛز۔ پردٕ چھُ کرُن، تہِ چھِ حقیٖقت، مگر کتھ؟ أمِس چھِ پانس پتہ یہِ چھُ غلط چیٖز، یہِ چھُ اسلامن حرام دیُتمُت۔ پتہٕ ییٚلہِ اللہ تعالیٰ تہِ چھُ پردٕ کران کینٛژھس ٹایمس، مگر پتہٕ ییٚلہِ اللہ تعالیٰ تہِ چھُ باسان یہِ بنٛد چھُنہٕ ہٹان پننہِ ہَنہِ کینٛہہ، پتہٕ چھُ انسان پانے گژھان بے پردٕ۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس نوجوانس اصلُک ہدایت، أمِس بٲیِس تہِ کٔرِن اصلُک ہدایت۔ کوٚت چھُ واتان نشہٕ کٔرِتھ انسان، کم کم قسمِ ناطق اوس یہِ ویٖڈیوَس منٛز ہاوان۔ وۄنۍ ییٚلہِ أمۍ سٕنٛزٕے موج بوزِ، ہمسایہِ گِری چھِ آسان یا سوسایٹی منٛز چھُ آسان وۄتھُن بِہُن، أمۍ سٕنٛدسٕے مٲلِس وَنہِ کانٛہہ، دَپہِ، "چون نیٚچوٗ ہا روٚٹُکھ فلٲنۍ جایہِ ڈرٛگٕس ہٮ۪تھ، چون نیٚچوٗ ہا اوس فلٲنۍ جایہِ شراب چٮ۪وان۔" کیٛاہ حالت آسہِ گژھان اَمہِ ساتہٕ أمِس مٲلِس؟ مول درٛاو صُبحٲے کامہِ دۄہَس، شامَس آو، أمِس چھِ پریشٲنی آسان، مےٚ چھُ عیال پَکناوُن۔ یہِ کۭتِس پٮ۪ٹھ تھایہِ نظر، میون نوجوان نیٚچوٗ کوٚت گوٚو؟ یہِ چھُ پانَے وَنان، أسۍ چھِ موٚزوٗرۍ کران۔ یہِ نوجوان بوے، اللہ تعالیٰ کٔرِنَس اَصلُک ہدایت۔ أسۍ وَنو نہٕ یہِ کینٛہہ، کیٛازِ وَتہِ چھُ اِنسان ہٮ۪کان ڈٔلِتھ، غلطی چھےٚ گژھان، کۭتٮ۪ن چھِ حالات تہِ تِتھۍ آسان، یِم یِم چیٖز کرنَس پٮ۪ٹھ چھِ مجبوٗر گژھان۔ مگر تَمہِ پَتہٕ چھُ بحیثیت اِنسان اَکھ نوجوان ٲسِتھ اِسلامَن کَم کَم حقٲیِق چھِ دِتمٕتۍ، اَسہِ کیٛاہ کیٛاہ پَزِ کَرُن۔ شراب چیوٚن چھُنہٕ کُنہِ مُصیٖبتُک حل کینٛہہ۔ کانٛہہ کَرِ ڈرٛگٕس، یہِ چھُنہٕ کُنہِ ییٚمہِ کٲنٛسہِ چھِ دَپان، "ژٕ کیٛازِ شراب چٮ۪وان؟ مےٚ چھِ پریشٲنی۔" پریشٲنی چھِ پرٛٮ۪تھ أکِس، چاہے کانٛہہ لۄکُٹ چھُ، بوٚڑ چھُ۔ ژٕ چھُکھ نوجوان، چٲنِس مٲلِس آسہِ چانہِ کھۄتہٕ دۄگنہٕ پریشٲنی۔ تٔمِس چٲنۍ پریشٲنی، نوجوان نیٚچوٗ چھُم، گَرِچ پریشٲنی، عیالٕچ پریشٲنی۔ ییٚلہِ نہٕ سُہ چٮ۪وان، ییٚلہِ نہٕ سُہ کَران نشہٕ، ژٕ چھُکھ جوان۔ اللہ تعالیٰ چھُ، یہِ چھُ دُنیاہَس منٛز آسان اِمتحان، کَمَن کَمَن مُصیٖبتَن ہُنٛد چھُ سامنہٕ پٮ۪وان کَرُن۔ تَمیُک مطلب گوٚو نہٕ اِنسان کَرِ پَتہٕ خۄدکٔشی، اِنسان چیٚیہِ شراب، اِنسان چیٚیہِ چرس۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس نوجوان بٲیِس اَصلُک ہدایت۔ باقٕے چھُ اللہ حافظ۔